السلام علیکم، خۄش آمدید چھَسو تۄہہِ سارنٕے کران میٲنِس یَتھ نٔیِس ویٖڈیوَس منٛز۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ آز بناوو أسۍ مَشروٗم تہٕ ٹماٹر۔ یِم أسۍ آز مَشروٗم بناوو، یِم چھِ بٹن مَشروٗم۔ یِم چھِ آسان کلٹِویٹڈ مَشروٗم۔ یِم چھِ یِوان مَشروٗم الگ الگ طریٖقو بناونہٕ۔ آز بناوو أسۍ یِم ٹماٹرن سۭتۍ۔ ساروی کھۄتہٕ گۄڈٕ چھِ اَسہِ أکِس بانَس منٛز آب نیُمُت، اَتھ منٛز کٔر اَسہِ لیٚدٕر ایڈ۔ ییٚلہِ اَتھ لیٚدرِ آبَس تھوڑا تھوڑا پھٕکَر لَگہِ یُن، اَتھ منٛز کَرو أسۍ یِم مَشروٗم ایڈ۔ یِمو سۭتۍ چھِ اَتھ یہِ گنٛدگی سٲرٕے نٮ۪بَر نیران۔ أسۍ کٔرۍ وۄنۍ یِم سٲری مَشروٗم أتھۍ منٛز ایڈ۔ أسۍ پرٛارو وۄنۍ یوٚتام یَتھ پھٕکَر زٕ ژور نیرن۔ تُہۍ ہیٚکِو وٕچھِتھ، یِمَن آیہِ وۄنۍ گرٛٮ۪کھ، یِمَن درٛایہِ پھٕکَر زٕ ژور۔ أسۍ کَرو وۄنۍ یِمَن آب نٮ۪بَر۔ تُہۍ ہیٚکِو وٕچھِتھ، یِمَن کیُتھ کَلَر چھُ وۄنۍ آمُت۔ أسۍ کَرو یہِ ہیٚتھ وۄنۍ یِمَن دۄن دۄن حِصَن منٛز کَٹ۔ وۄنۍ تھاوو أسۍ أکِس کڑایہِ منٛز تیٖل۔ ییٚلہِ تیٖل گرم گژھِ، اَتھ منٛز کَرو أسۍ یِم مَشروٗم ایڈ۔ أسۍ کَرہوکھ یِم مَشروٗم ہلکہٕ فرٛاے، یِم چھِنہٕ زیادٕ ڈیٖپ فرٛاے کَرٕنۍ کینٛہہ۔ 1-2 مِنَٹ گٔژھِتھٕے کَرہوکھ یِم أسۍ اَمہِ منٛز نٮ۪بَر۔ سٲری مَشروٗم نٮ۪بَر کٔرِتھ کَرو أسۍ أتھۍ تِلَس منٛز یہِ ہیٚتھ گَنٛڈٕ اَکھ زٕ ایڈ۔ یِم گَنٛڈٕ ییٚلہِ برٛاوُن گژھن، اَتھ منٛز کَرو أسۍ ٹماٹر گرٛیٹ کٔرِتھ ایڈ۔ تُہۍ ہیٚکِو ٹماٹر پیوٗری تہِ ایڈ کٔرِتھ، مگر اَسہِ تھٲے یِم ٹماٹر گرٛیٹ کٔرِتھ، أسۍ کَرو یِم یِتھَے کٲٹھۍ ایڈ۔ أسۍ دِمو وۄنۍ یِمَن ٹماٹرَن توٚتام تٔلیُن، یوٚتام یِمَن تیٖل سایڈَس پٮ۪ٹھ یی تہٕ یِمَن گژھِ سورُے مویِسچَر ختم۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ ہیٚتھ گٔے یِم ٹماٹر وۄنۍ بالکل تیار، یِمَن آو وۄنۍ تیٖل سایڈَن۔ وۄنۍ کَرو أسۍ اَتھ منٛز مسالہٕ ایڈ۔ یہِ ہیٚتھ کَرو أسۍ مرژٕوانٛگَن 2 چمچہٕ ایڈ، لیٚدرِ چمچہٕ 1، بٲدیان پوڈَر 2 چمچہٕ، رُہَن پیسٹ 1 چمچہٕ، نوٗن 1 چمچہٕ۔ نوٗن کٔرِو تُہۍ پننہِ ٹیسٹ اکارڈنگ۔ وۄنۍ کَرو أسۍ یِم ٹماٹر یِمَن مسالَن سۭتۍ مِکٕس۔ وۄنۍ کَرو أسۍ اَتھ منٛز فرٛایڈ مَشروٗم ایڈ۔ أسۍ دِمو وۄنۍ یِمَن بیٚیہِ 2-3 مِنٹَن تٔلیُن۔ ییٚلہِ یِمَن تٔلیُن اَصٕل پٲٹھۍ لَگہِ، پَتہٕ کَرو أسۍ یہِ ہیٚتھ 1 گِلاس آب ایڈ۔ وۄنۍ کَرو أسۍ اَتھ ڈَکَن بنٛد، یوٚتام یہِ آب سورُے شرٛوپہِ۔ اَتھ لَگن وۄنۍ خٲلی 2-3 مِنَٹ۔ 1-2 مِنَٹ گٔژھِتھ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ شرٛوپیو وۄنۍ سورُے آب۔ یِم چھِ وۄنۍ بالکل تیار۔ یِم چھِ وۄنۍ بالکل ریڈی سٔرو کرنہٕ خٲطرٕ۔ مےٚ چھِ اُمید تۄہہِ آسِوٕ أزِچ یہِ میٲنۍ ریسِپی پسنٛد آمٕژ۔ اگرے تۄہہِ میون ویٖڈیو پسنٛد آو، ویٖڈیو کٔرۍزیو لایک، شیئر، کومٮ۪نٛٹ، بیٚیہِ کٔرۍزیو میٲنۍ چینل تہِ سبسکرایب۔ شُکریہ۔